اکہِ ساتہٕ اوس بوٚڑ بار اکھ یہوٗدی تاجر، تٔمِس ٲس تیٖژ دولت، سونا چاندی حدٕ کھۄتہٕ زیادٕ۔ أمِس اوس اکھ چوکیدار نیٚبرٕ کَنۍ۔ أمۍ ووٚن أمِس، دوٚپنَس، ہے چوکیدار، ژٕ چھُکھ واریاہ وفادار مےٚ، واریاہ اصل چھُکھ، ژٕ ما چھُکھ خیانت کران؟ دوٚپنَس، نہ حظ، بالکل نہٕ کِہیٖنۍ، قطعاً نہٕ کِہیٖنۍ۔ اچھا، ہاں، بالکل حضرت، بہٕ چھُس نہٕ خیانت کران کِہیٖنۍ۔ اَمہِ پتہٕ گٔے دوستو کٲم، یُس یہِ مالِک اوس نا یہوٗدی، أمۍ دوٚپ، چھُنہ صلاح بہٕ آزماو، بہٕ وٕچھِ، بہٕ کرٕ پانے چیک کہِ خزانس منٛز ما چھُ یہِ خیانت کانٛہہ کران۔ أمۍ ووٚن أمِس چوکیدارس، یُس یہِ خزانہٕ اوس، أمِس ٲس اکھ کُنٛز پانسٕے اَتھِ، خُفیہ کُنٛز۔ یُس یہِ چھِنہ آسان زٕ زٕ کُنٛز، چھِنہ آسان گاڑِ تہِ آسان، لاکرس تہِ آسان، أمِس ٲس اکھ کُنٛز پانسٕے اَتھِ۔ یہِ آو اَکہِ ساتہٕ، أمۍ کھوٗل یہِ دروازٕ یُس یہِ خزانُک اوس۔ یہِ چھُ خطرناک، یہِ عجیٖب عبرتناک واقعہ چھُ یہِ۔ یہِ ژاو اندر خزانس منٛز۔ یُس یہِ چوکیدار اوس، أمِس ووٚنُن نہٕ مگر کینٛہہ، بہٕ ژاوُس اندر۔ ہُمِس کیٛاہ پتہ؟ ہُمِس چھِ یِہوٚے پتہ، چوکیدارس أنٛدرٕ کنہِ چھُنہٕ کٕہٕنۍ۔ أمۍ ما ووٚنُے أمِس، یہِ ژاو اندر۔ وۄنۍ چھُ یہِ معاینہٕ کران کہِ خزانہٕ چھا برابر سٲری، سونا چاندی دولت چھا سٲرٕے یِتھَے کٔنۍ، یہِ چھُ معاینہٕ کران۔ أمِس لٔگۍ اَتھ سۭتۍ کینٛہہ گنٹہٕ، دولت ٲس نا واریاہ زیادٕ۔ یُس یہِ گیٹ کیپر اوس، أمۍ وُچھ، دوٚپُن، ہے، دروازٕ یَلَے، یور کُس ژاو؟ أمِس گوٚو سۭتی شک، خبر مےٚ ما گوٚو مٔشِتھ۔ أمِس گوٚو نہٕ یہِ شک کینٛہہ کہِ أنٛدرٕ کنہِ چھُ میون مٲلِک۔ أمۍ لگوو کُلُف نیٚبرٕ کنہِ، تھووُن بنٛد کٔرِتھ۔ أنٛدرٕ کنہِ کُس چھُ؟ مٲلِک۔ ییٚمہِ ساتہٕ تٔمۍ معاینہٕ کوٚر، سُہ ووت بیٚیہِ دروازس نِش، وۄنۍ نیرنہٕ خٲطرٕ۔ نیٚبرٕ کنہِ چھُ دروازٕ بنٛد۔ سُہ ما اوس یہِ لۄکُٹ دروازٕ تہٕ آلو کرو ہُپٲرۍ بوزان، سُہ اوس واریاہ بوٚڑ ششتٕروٗ گیٹ، تھوٚد۔ یہِ چھُ آلو کران، اتہِ چھِنہٕ آلو بوزان، آلو چھِنہٕ بوزٲنی۔ ییٚمہِ ساتہٕ یِم واریاہ زیادٕ آلو کٔرۍ نا، وۄنۍ یہِ تھوٚک آلو کران کران، آلو کران کران، بیوٗٹھ وۄنۍ یہِ پتھر۔ چھُ وٕچھان اتھ سونا چاندی کُنتھ کہِ یِم چھِ میٲنۍ خزان، خزان چھِ میٲنۍ۔ اکھ گنٹہٕ گوٚو، اکھ دۄہ، زٕ دۄہ، ترٛےٚ دۄہ۔ وۄنۍ یۄس یہِ آواز ٲس، یہِ گٔے پست کم کم، طاقت مۄکلیو نا أنٛدرٕ، گوٚو نا ختم۔ ہاے خۄداے، کیٛاہ چھُ انسان؟ یہِ چھُ وُنہِ تہِ کران آلو، ہے تَلہٕ دروازٕ کھوٗلِو، ہے بہٕ ہا چھُس أنٛدرٕ کنہِ پھسیومُت، ہے بہٕ ہا چھُس مٲلِک، ہے بہٕ ہا چھُس یہِ۔ بہرحال، آواز تہِ گٔے پست۔ وۄنۍ چھُ یہِ ناک کران پننہِ اعتبار، سُہ ناک کرنٕچ قوت تہِ گٔے ختم۔ وۄنۍ پیوٚو یہِ پتھر۔ وۄنۍ چھُ یہِ زبان ہلاوان، لیکن وۄنۍ چھُنہٕ بوزان تہِ کٕہٕنۍ۔ لیکھن وول چھُ لیکھان، أمِس یہوٗدِس گٔے أتھۍ خزانس منٛزٕے آو أمِس موت۔ أتھۍ خزانس منٛزٕے آو أمِس موت۔ سونا چاندی اوس أتی، یِم رۄپیہِ آسہٕ أتی، تٔمۍ بچوو نہٕ یہِ کینٛہہ۔ سونا موجود تھا، لیکن بھوک نہیں مٹا سکا۔ چاندی ٲس أتی، لیکن اس کی پیاس نہیں بجھا سکا۔ أتھۍ منٛزٕے گوٚو انتقال تٔمِس۔ اتھ منٛز چھُ سانہِ خٲطرٕ بوٚڑ بار اکھ سبق کہِ یِم خزانہٕ چھِنہٕ دُنیاہس منٛز تہِ بچاوان کینٛہہ، یِم کیٛاہ بچاوان ٲخرتس منٛز؟ ہٮ۪کنا بچٲیِتھ؟ قطعاً ہٮ۪کن نہٕ بچٲیِتھ کینٛہہ۔